تۄہہِ آسہِ پوٚرمُت یُس زن دجال سُنٛد فتنہٕ چھُ۔ دجال سُنٛد فتنہٕ چھُ خطرناک فتنہٕ یُس بیان کوٚر حضرت رسول اکرم۔ ہر کُنہِ نمازِ اندر ٲسۍ دجال سٕنٛدِ فتنہٕ نِش نجات منٛگان حضرت رسول اکرم۔ پرٛٮ۪تھ کُنہِ نمازِ یُس زن أسۍ تشہد پران چھِ، ٲخرس پٮ۪ٹھ چھِ دعا أسۍ دجال سٕنٛدِ فتنہٕ نِش منٛگان، اللہ تعالیٰ ہس نجات منٛگان۔ یِمنٕے متعلق چھُ آمُت بیان کرنہٕ، ییٚمہِ ساتہٕ دجال یِیہِ، کہِ دورِ حاضر تہِ چھُ اَسہِ یہِ تقاضہٕ کران کہِ اَسہِ پزِ علم ہیٚچھُن، کیازکہِ واریاہ تِم لُکھ چھِ یِم زن لوٗکن گُمراہ چھِ کران۔ اور تُہۍ کِتھ پٲٹھۍ بٔچِو یِمو فتنو نِش؟ تُہۍ ہیٚکِو تیٚلہِ یِمو فتنو نِش، یِمو گُمرٲہیو نِش بٔچِتھ، ییٚمہِ ساتہٕ گۄڈٕنیتھ تُہۍ صحیح علم حٲصِل کٔرِو، تیٚلہِ ہیٚکِو تُہۍ بٔچِتھ۔ دجالس آسہِ تیُتھ ہیوٗ طاقت، برونٛٹھ برونٛٹھ آسہِ انسان فصل کینٛہہ بیول ووان، سُہ آسہِ پٔتۍ کِنۍ تیار گژھان۔ واریاہ کینٛہہ طاقت آسہِ أمِس، واریاہ لُکھ گژھن گُمراہ۔ ییٚلہِ زن حدیثن اندر چھُ آمُت، خۄشک سٲلی گژھِ کِہیٖنۍ تہِ بنہِ نہٕ، ٹوٹل بنہِ نہٕ کِہیٖنۍ۔ پتہٕ کرن ڈِمانڈ أمِس دجالس تمہِ وقتٕکۍ لُکھ، اے، سانہِ خٲطرٕ دِ ژٕ کینٛہہ، سانہِ خٲطرٕ کر تہٕ یہِ کرِ۔ یِتھ پٲٹھۍ پہاڑ چھِ، یِتھ پٲٹھۍ آسن ژۄچن ہٕنٛدۍ پہاڑ، دپٮ۪کھ کھیٚیِو تُہۍ۔ مگر یِم تمہِ ساتہٕ علمہٕ وٲلۍ آسن، ایمان وٲلۍ آسن، کھٮ۪نہٕ خٲطرٕ آسہِ نہٕ کِہیٖنۍ تہِ، بننٕے آسہِ نہٕ زٔمیٖنس پٮ۪ٹھ کینٛہہ۔ مگر یِم ایماندار آسن، یِمو واقعی نبی کریم صلی اللہ علیہ وسلم سٕنٛدۍ احادیث مبارک پٔرمٕتۍ آسن، تِمن آسہِ پوٗرٕ پتہ، نہ، یہِ چھِ آزمٲیش سانہِ خٲطرٕ۔ تِہُنٛد غذا آسہِ تمہِ ساتہٕ ایمان، تِہُنٛد غذا آسہِ تمہِ ساتہٕ علمِ دیٖن۔ اور فرماوان کہِ یہِ مارِ کٲنٛسہِ، أتھی کرٮ۪س کھڑا۔ شخصا یی دپٮ۪س، مےٚ چھِ موج مومٕژ، یہِ کرُن ژٕ زِندٕ، یہِ کرِ تٔمِس زِندٕ تہِ۔ تیوٗتاہ آسہِ أمِس طاقت۔ آز چھُ معموٗلی کانٛہہ جادوٗگر کرشمہ کینٛہہ ہاوان، یِتھَے پٲٹھۍ سٲری چھِ دَپان، اَوا، أمۍ ہوو پوٚز۔ آز چھُ کانٛہہ کینٛہہ وَنان اور أسۍ چھِ دَپان، اَوا، أمۍ ووٚن پوٚز۔ أکِس نوجوانَس کَرِ یہِ قتل، پَتہٕ کَرٮ۪س زِندٕ۔ اور سُہ نوجوان آسہِ اَسان، دَپٮ۪س، ژٕ ہیٚکَکھ نہٕ مےٚ وۄنۍ قتلٕے کٔرِتھ۔ کر دوٚیمہِ لَٹہِ ژٕ مےٚ قتل، پَتہٕ کَرُم زِندٕ، ہیٚکہِ ہَم نہٕ کٔرِتھ۔ أمِس دَپن، ہے، ژےٚ کَتہِ چھُے معلوٗم؟ نبی کریم صلی اللہ علیہ وسلم چھُ فرمومُت، أکِس شخصس کرِ یہِ قتل، تٔمِس آسہِ علم، مگر سُہ پرٛزنایہِ أمِس، اہن سا، یہِ چھُ دجال۔ سُہ وَنہِ لوٗکن تَمہِ ساتہٕ، یہِ چھُ دجال۔ سُہ کرِ أمِس قتل، پتہٕ کرٮ۪س زِندٕ، پتہٕ وَنٮ۪س سُے بچہِ، سُے نوجوان، ژٕ ہیٚککھ نہٕ مےٚ وۄنۍ قتل کٔرِتھ۔ یہِ چھُ حدیثس اندر موجود۔ اور امہِ پتن فرمو رسول اللہ صلی اللہ علیہ وسلم ہاو، سُہ کرِ أمِس انکار، سُہ آسہِ خۄش، سُہ نوجوان چھُس بٕے، ییٚمِس نوجوان سٕنٛدِ زبٲنۍ نیرِ أمِس شخصس متعلق، ژٕ چھُکھ دجال۔ مگر سُہ کمہِ سۭتۍ؟ تٔمۍ آسہِ پوٚرمُت، تٔمۍ آسہِ زونمُت، تٔمۍ آسہِ علم ہیوٚچھمُت، ییٚمہِ علمہٕ سۭتۍ سُہ دجالس پرٛزنایہِ۔ ہر کانٛہہ فتنہٕ، ہر کانٛہہ گُمرٲہی، اگر تُہۍ تتھ رد کٔرِو، اگر دفاع گژھِ، سُہ گژھِ علمِ دیٖن سۭتۍ، انشاء اللہ تعالیٰ۔